وسلم، اللہ تبارک و تعالیٰ چھُ کران پاک کلام مجیدس منٛز بیان۔ دپان چھُس، یا رسول صلی اللہ علیہ وسلم، ییٚلہِ یِتھۍ مخلوقات گژھن نا علمِ غیبُک دعویٰ کرن وٲلۍ، ہے وَن سا یِمن یا رسول صلی اللہ علیہ وسلم، قل لا يعلم من في السماوات والأرض الغيب إلا الله۔ ہے دپُکھ، زمینس تہٕ آسمانس منٛز ما چھُ کٕہٕنۍ تہِ زانن غیب الا اللہ، سوائے حضرت اللہ جل شانہ و جل ذکرہ۔ تلا کر اتھ پٮ۪ٹھ اعتماد، تلا ییٚلہِ یہِ وَنہِ شانتن ہٕنٛز خبر پتھ سا برونٛٹھ دِس یِہوٚے آیت، دپُکھ نعوذ باللہ، ژٕ چھُکھا صحیح کِنہٕ میون رۄب چھُ صحیح؟ کوٚت چھُ گوٚمُت مُسلمانا؟ سورۃ الملکٕکۍ حوالہٕ تہِ کوٚرُے بیان اللہ تبارک و تعالیٰ ہن۔ فرمونس، یا رسول صلی اللہ علیہ وسلم، اے، یِم چھِ نا ژےٚ ونان علمِ غیب چھُ ژےٚ، یِم چھِ نا ژےٚ ونان فلٲنۍ کٲم تہٕ فستٲنۍ کٲم کر، یِم چھِ نا ژےٚ ونان وَن سا قیامت کر یِیہِ، یِم چھِ نا ژےٚ ونان فستٲنی کٲم تہٕ فلٲنی سوال چھِ نا کران یا رسول صلی اللہ علیہ وسلم۔ ونُکھ، قل انما العلم عند الله۔ دپُکھ، ہے، سٲلِم علم چھُ رۄبِ کائناتس پانس نِش۔ ادٕ بہٕ کیٛاہ چھُس؟ کیٛاہ فرمووُس پیغمبر صلی اللہ علیہ وسلم رۄبن؟ دوٚپنس، ژٕ وَنُکھ، بہٕ چھُس انما انا نذیر مبین۔ ہے، بہٕ ہسا چھُسو تۄہہِ مبین، کھوژناون وول، نذیر، کھوژناون وول، کھُلم کھُلا ڈر دِنہٕ وول رۄب سُنٛد، کھُلم کھُلا تۄہہِ بشارت دِنہٕ وول ییٚمہِ جنتٕچ، کھُلم کھُلا تۄہہِ کھوژناون وول رۄب سٕنٛدِ جہنم نِش۔ بہٕ چھُس نذیر، بہٕ چھُس خٲلی کھوژناون وول۔ انما انا نذیر مبین، میں صرف آپ کو اللہ تعالیٰ سے ڈرانے آیا ہوں، باقی میرے پاس علم غیب نہیں ہے۔ قل انما العلم عند الله، کہو کہ سارا علم اللہ کو اپنے پاس ہے۔ تمہِ باوجود دپو أسۍ پیٖر صٲبن وۄنۍ 6 رٮ۪تھ کتھ پتھ، 6 رٮ۪تھ ؤنِن برونٛٹھ۔ اے، یا چھُ ڈون، یا چھُ فتنہٕ، یا چھُ فساد، یا چھُ چٲنِس چندس زاگن أمِس کِتھ کٔنۍ نیرِ مُسلمانہ۔ یہِ ما چھُ نفسٕے سان، بلکہ فرمو پیغمبر صلی اللہ علیہ وسلم، من أتى عرافا فسأله عن شيء، اگر آو نا کانٛہہ أمِس نِش، عارفس نِش، علمِ غیبُک دعویٰ کرن وٲلِس نِش، پننِس پانس بعض اوقات پیٖر ونن وول، پننِس پانس 5-6 رٮ۪تن ہٕنٛز خبر پتھ تہٕ برونٛٹھ ونن وول، پتہٕ کوٚر نا أہنٛزن کتھن ہُنٛد تصدیق۔ کیٛاہ فرمو پیغمبر صلی اللہ علیہ وسلم؟ 40 دۄہن چھنہٕ أمِس انسان سٕنٛز نمازی قبوٗل۔ تَلہ اَسہِ منٛز کۭتیٛاہ گژھن یِمن نِش؟ أسۍ ما چھِنہٕ گژھان وایت وٕچھنہِ، یہِ کیٛاہ چھُ کران، کیٛاہ نہٕ چھُ کران۔ أسۍ چھِ گژھان میٹیٖریل سارنہٕ خٲطرٕ، أسۍ چھِ گژھان بیٚیِس تکلیٖف واتناونہٕ خٲطرٕ، أسۍ حظ چھِ کُفرس منٛز پنُن پان لگاوان۔ بعض اوقات آسان برٛونٛہمِس صفس تہِ مُسلمان، بعض اوقات آسہِ بوزُن، بعض اوقات ہیٚکہِ خطاب کرن وول مولوی صٲب تہِ ٲسِتھ۔ کیٛازِ یہِ چھُ خٲلی زانان حضرت اللہ جل شانہ غیبس منٛز کیٛاہ چھِ یِم کران۔ مگر کیٛاہ فرمو پیغمبر صلی اللہ علیہ وسلم؟ اگر تُہۍ گٔیِو نا یِتھِس کٲنٛسہِ نِش، کانٛہہ چیٖز منٛگنہٕ خٲطرٕ، کانٛہہ چیٖز ژھانٛڈنہٕ خٲطرٕ، زٲنۍ زیو 40 دۄہن چھَنہٕ تُہٕنٛز نٮ۪ماز قبوٗلٕے۔ بیٚیہِ اگر تۄہہِ تصدیٖق کوٚروٕ نا کاہِن سٕنٛزن کتھن، ہے، یہِ چھُ 6 رٮ۪تھ کتھ پتھ ونان، کتھ برونٛہہ ونان، یہِ چھُ سٲلِم مےٚ اورے ونان۔ اگر تۄہہِ یِمن کتھن ہُنٛد تصدیٖق کوٚروٕ، یہِ چھُ ونان چھُنہ یہِ ووٚن سٲلِم اورے، یہِ چھُ کران تصدیٖق۔ اہن سا، أمۍ ووٚن اورے، یہِ چھُ صحیح ونان۔ امہِ خٲطرٕ تہِ کیٛاہ فرموو رسول صلی اللہ علیہ وسلم؟ فقد كفر بما أنزل على محمد صلی اللہ علیہ وسلم۔ یِمن تصدیٖق کوٚر نا أہنٛزن کتھن ہُنٛد مُسلمانو، فقد كفر، پس تٔمۍ کوٚر کُفر۔ یہِ نٲزِل اوس سپدیومُت پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ تَمیُک مطلب گوٚو مُسلمانو، تٔمۍ کوٚر کُفر، تٔمۍ کوٚر اِنکار کلامِ مجیدس، تٔمۍ کوٚر اِنکار سنتِ رسول یا حدیثِ رسول صلی اللہ علیہ وسلم۔